السلام علیکم۔ ژےٚ کیٛاہ چھُے ناو؟ مےٚ چھُ ناو محمد عباس۔ روزان کَتہِ چھُکھ ژٕ؟ ڈل کالنی۔ کیٛاہ مسلہٕ چھُ ژٕ؟ مسلہٕ چھُ، مےٚ اوس نیٚچوٗ اکھ۔ تٔمِس کیٛاہ چھُ ناو؟ غلام حسین بولو۔ ٹھیٖک۔ بیٚیہِ ٲسٕم نۄش۔ ژور پانٛژھ نفر گٔے آز تام۔ ٹھیٖک۔ راتھ گٔے 10 نفر یِکوَٹہٕ۔ ٹھیٖک، ٹھیٖک۔ تِمو مون نہٕ کینٛہہ، دوٚپُکھ، "نہ سا، أسۍ ہسا رَٹو نہٕ پانَسٕے کینٛہہ۔" ٹھیٖک، ٹھیٖک، ٹھیٖک۔ أسۍ کیٛاہ سا کَروس ییٚتہِ؟ ٹھیٖک۔ بِلکُل، بہٕ ترٛووُس یَلہٕ، بہٕ اوسُس راتھ پھیران اورٕ یورٕ۔ راتَس؟ راتَس۔ پَتہٕ آو ہمساے اَکھ دُد سیُک، تٔمی نیوٗس گَرٕ راتَس۔ مگر بہٕ چھُس دٲدۍ لَد، بہٕ چھُس ہارٹ پیشَنٹ۔ مےٚ کٔرۍتو مہربٲنی کٔرِتھ کانٛہہ یٲری۔ بہٕ واتہٕ، بہٕ واتہٕ، بہٕ واتہٕ۔ بہٕ چھُس پَتھر پیوٚمُت، مےٚ چھَنہٕ رۄپیہِ 10۔ بہٕ لاگہٕ ہا پنٛنِس پانَس دوا ہنا۔ مےٚ چھِ رٮ۪تَس گژھان 5000 دوا۔ مگر یِم مےٚ کورِ چھےٚ، ٹھیٖک۔ یا نیٚچوٗ چھُم، یِم ٲسِم دوران زٔمیٖن پٕلاٹَس، ٹھیٖک۔ دَپان چھِم، یہِ چھِ کٕنِتھ، پَتہٕ روز اَسہِ نِش، یِم کھیٚیانم اَنٛد ہٮ۪تھ۔ ٹھیٖک۔ مۄکلیتن حظ پَتہٕ نیہنم لَتھ۔ مگر بہٕ چھُس وٕنکیٚس ہارٹ پیشنٹ، مےٚ چھِ تکلیٖف، مےٚ چھِ دَگ کران کَتھ کرنہٕ سۭتۍ، باتھ کرنہٕ سۭتۍ۔ مہربٲنی کٔرِتھ مےٚ کُن دِیِو نظر، بہٕ چھُس مُسافِر، مُسافِر، مُسافِر۔ زِندَے کر ماجہِ مٲلِس کٔر اطاعت۔ زِندَے کر ماجہِ مٲلِس کٔر اطاعت۔ وۄنۍ کتھ کِتھ توتہِ مۄکدم ژٲنٛگۍ زالن۔ زِندَے کر ماجہِ مٲلِس کٔر اطاعت۔ وۄنۍ کتھ کِتھ توتہِ مۄکدم ژٲنٛگۍ زالو۔ نصیحت کر ژٕ جوہر پٲٹھۍ پانس۔ نصیحت کر ژٕ جوہر پٲٹھۍ پانس، ژٕ وۄتھ خاموش مرگن ژٲنٛگۍ زالو۔ خاموش مرگن ژٲنٛگۍ زالو۔ زِندَے کر ماجہِ مٲلِس کٔر اطاعت۔ زِندَے کر ماجہِ مٲلِس کٔر اطاعت۔ وۄنۍ کتھ کِتھ توتہِ مۄکدم ژٲنٛگۍ زالو۔ زِندَے کر ماجہِ مٲلِس کٔر اطاعت۔ وۄنۍ کتھ کِتھ توتہِ مۄکدم ژٲنٛگۍ زالو۔ نصیحت کر ژٕ جوہر پٲٹھۍ پانس۔ نصیحت کر ژٕ جوہر پٲٹھۍ پانس، ژٕ وۄتھ خاموش مرگن ژٲنٛگۍ زالو۔ خاموش مرگن ژٲنٛگۍ زالو۔